پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس سنگین صورت حالس تہٕ پزرس وُرُن کٔرِتھ اوس راتھ تام بھارت جمہوریتٕکۍ دم بران، مگر وۄنۍ چھُ نریندر مودی سٕنٛزو شیطٲنیو، سیاہ کٲری، فسطٲیت تہٕ مسلم دشمنی امہِ بھارتُک اول وانگُن پوٗرٕ دُنیاہس نِش بے نقاب کوٚرمُت۔ خاص طور حال حالٕے معصوم فلسطینین خلاف ظٲلم اسرائیلٕچ حمایت کٔرِتھ چھُ نریندر مودی عالمس ونان کہِ بھارت چھُنہٕ کانٛہہ جمہوری مُلک کینٛہہ تہٕ یہِ ہیٚکہِ مسلم دشمنی ہٕنٛدِس مرضس منٛز ہلاک سپدنس پٮ۪ٹھ تہِ تیار گٔژھِتھ۔ بھارتس اندر کیٛاہ چھُ مودی سٕنٛدِس قیادتس منٛز مسلمانن تہٕ دوٚیمٮ۪ن اقلیتن سۭتۍ سپدان، تمہِ نِش ہرگاہ دُنیا بے خبر چھُ، تیٚلہِ پزِ تتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن اکھ نظر ترٛاوٕنۍ، ییٚتیُک عوام حقہِ آزٲدی منٛگنس پٮ۪ٹھ ؤری وادو پٮ۪ٹھٕ اکھ جبر و بربریتُک شکار چھُ تہٕ وُنہِ چھُ ریاستُک بھارتہٕ نِش الگ تشخص، جغرافیہ تہٕ مسلمانن ہٕنٛز اکثریت اقلیتس منٛز بدلاونہٕ باپتھ مسولینی تہٕ ہٹلر سٕنٛز پالیسی ورتاوٕنۍ یتھ ریاستس منٛز فاشسٹ مودی سٕنٛدِ طرفہٕ عام کتھ بنیمٕژ۔ درنسبت بھارتی فوج چھُ خصوٗصی اختیارات تہٕ جدید ہتھیارو سۭتۍ مقبوضہٕ ریاستس اندر قبرستانن منٛز ہُرٮ۪ر کرنٕچ پالیسی ورتاوان، یتھ زن نریندر مودی امنُک ناو دِوان چھُ۔ دوٚیمہِ طرفہٕ چھُ اتھ غٲر انسٲنی تہٕ وحشیانہٕ پالیسی وُرُن کرنہٕ باپتھ ترُس ریاستس اندر پریس، سوشل میڈیا تہٕ صحافتس پٮ۪ٹھ پابندی عٲید آمٕژ کرنہٕ، تاکہ دُنیا روزِ بھارتہٕ کہِ شیطٲنی جمہوریت کِس برمس منٛز بے خبر۔ مودی چھُ بھارتس اکھ ہندو راشٹر بناونہٕ کِس جنونس تحت بھارتی اقلیتن کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن خلاف اکھ سُہ یش تہٕ ناجٲیز پالیسی ورتاوان، ییٚمۍ زن جنیوا کنونشن تہٕ اقوام متحدہ چٮ۪ن قراردادن ہٕنٛز سنگین خلاف ورزی چھِ تہٕ ہرگاہ انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ امیُک اصل پٲٹھۍ جٲیزٕ دِن تہٕ تحقیقات کرن، تیٚلہِ چھُ نریندر مودیَس خٲطرٕ پھاسہِ ہُنٛد سزا تہِ کم۔ امیُک اندازٕ کرنہٕ باپتھ چھُ یہِ ثبوٗت کٲفی کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھٕ بھارتس تام چھُ مودی سٕنٛدۍ جرٲیِم بے نقاب یا تمِچ تنقیٖد کرنس پٮ۪ٹھ صحافین سزا یِوان دِنہٕ، تِم چھِ جیل یِوان سوزنہٕ تہٕ تِمن پٮ۪ٹھ چھُ اپٔزۍ کیس یِوان لگاونہٕ۔ اوے پزِ دُنیاہس امہِ سنگین صورت حالُک جٲیزٕ نِنہٕ باپتھ برونٛہہ کُن یُن، تاکہ مجرم مودیَس میلہِ سزا تہٕ مظلوٗمن سۭتۍ سپدِ انصاف۔